بسم الله الرحمن الرحيم۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ اُمید چھِ تمام حضرات آسن بخیر و عافیت۔ آز چھُ ونٛدُک سیٖزن چلان، اتھ منٛز چھُ یِم مال چھِ رچھان، گوٚو چھِ رچھان، تِہنٛز گوٚو چھِ پرٛسان تہِ، اَجہِ چھِ اتھٕے گژھان، یعنی ٹایمہٕ برونٛٹھٕے چھِ تِم ووٚژھ ترٛاوان۔ اتھ صوٗرتس منٛز چھِ کینٛژن حضراتن ہٕنٛدۍ یِم سوالات یِوان زِ اگر گاو وقتہٕ برونٛٹھٕے آسہِ تٔمۍ ووٚژھ ترٛوومُت، اَتھ آسہِ گٔمٕژ، أمۍ سُنٛد دۄد استعمال کرُن چھا جٲیز کِنہٕ کینٛہہ چھُنہٕ جٲیز؟ اَتھ چھُ جواب زِ اگر دۄدَس سۭتۍ تۄہہِ خوٗن چھُ باسان، یہِ خوٗنٕچ کانٛہہ آمیزِش چھِ اَتھ منٛز، خوٗن چھُ یِوان اَتھ منٛز، تیٚلہِ ہٮ۪کو نہٕ استعمال کٔرِتھ کینٛہہ۔ باقی اگر دۄد صاف آسہِ اور سُہ آسہِ، یہِ حظ یہِ بالکل پیور، تیٚلہِ تَتھ استعمال کرنَس منٛز نہ چھِ کانٛہہ کراہت تہٕ نہ چھِ کانٛہہ ممانعت۔ اَوَے اگر دۄدَس آسہِ مُشُک یِوان، پاکھ مُشُک چھُس یِوان، باسان کرٛاٹھ چھُس یِوان، تیٚلہِ گژھِ نہٕ سُہ استعمال کرُن کینٛہہ۔ ہو سکتا ہے کُنہِ پرٛابلِمٕکۍ وجہ ما آسہِ تَتھ پاکھ یِوان، پاکھ تہِ چھُ ناپاک، یا خوٗن آسہِ تۄہہِ باسان، تیٚلہِ گژھِ نہٕ استعمال کرُن۔ نَتہٕ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ صاف آسہِ، تیٚلہِ چھَنہٕ استعمال کرنَس منٛز کُنہِ تہِ قٕسمُک کانٛہہ کراہت تہٕ ممانعت کینٛہہ۔ اُمید چھِ کَتھ آسہِ سمجھ آمٕژ۔ والسلام عليكم ورحمة الله وبركاته۔